ییٚلہِ دُکاندارس نِش کانٛہہ چیٖز اوٚن، اتہِ چھنہٕ أمِس وقتس پٮ۪ٹھ وٲژمٕژ وٕگرے کٲشِر پٲٹھۍ کینٛہہ۔ سُہ تہِ چھُ آمپ منٛگان، سُہ چھُ آسان دِوان کیک بارو دِوان۔ وۄنۍ کس؟ بہی کھاتہٕ چھُ تٔمۍ تھوٚومُت وۄزُل بہی کھاتہٕ تتہِ، مگر بہی کھاتس چھنہٕ وۄنۍ کانٛہہ ویلیوٗوٕے روٗدمُت کینٛہہ۔ کیازِ؟ مےٚ ووٚن نا گۄڈٕنیتھٕے، مقروضیت اور اُدھار پنی، یہِ چیٖز چھنہٕ شریعتس منٛز پسندیدہ ہرگز کینٛہہ، ہرگز کینٛہہ، بلکہِ یہِ چھِ زوالٕکۍ اسباب بنان، یِم چھِ رشتن ہُنٛد پھوٗٹُک سبب بنان، یِم چھِ معاشرس منٛز اختلافن ہٕنٛدۍ بٔڑۍ بار سبب بنان، اور نتیٖجہٕ چھُ امیُک آسان کورٹ یا چھُ آسان تھانہٕ۔ دم چھُ لاسٹس پٮ۪ٹھ تٔتی آسان۔ ٹھیٖک؟ پتہٕ کیٛاہ کرن، کیٛاہ نہٕ کرن، لیکن نفسِ طور چھِ یِمے مسٲیل گژھان۔ ییٚلہِ یِم سٲری چیٖز چھِ ملحوظ، ییٚلہِ یِم شریعتس منٛز سٲری، مےٚ ووٚن نا یی، پتہٕ کیٛاہ چھِ یہِ کران؟ یہ جس نے لیا ہے، یہِ گژھِ نہٕ اَمہِ بازرٕ کِنۍ یہِ کِہیٖنۍ۔ پتہٕ کیٛاہ؟ پتہٕ زن ونٮ۪س دوس، "ژٕ نہ چھُکھ نہٕ گژھان آز فلٲنِس نِش کینٛہہ؟" ہے نہ حظ، درٛوگ حظ کٕنان۔ ژےٚ کیٛاہ یہِ تٔمِس آلریڈی داران پرٛون حساب، وۄنۍ کیٛاہ کرِ؟ ہے، اہن حظ، وۄنۍ کیٛاہ دَپہِ؟ پتہٕ کیٛاہ چھُس دَپان؟ چون قرضہٕ چھِ مےٚ نِش دۄد چٮ۪وان۔ کیٛاہ چھِ چٮ۪وان؟ دۄد۔ چیٚیِن فی الحال دۄد۔ سُہ چھُ وُنہِ دۄدٕ ووٚژھ، سُہ گژھِ بوٚڑ، سُہ گژھِ بوٚڑ۔ اور پتہٕ چھِ مسٲیِل، پتہٕ چھِ مسٲیِل گژھان۔ 8 ؤری برونٛٹھ، 10 ؤری برونٛٹھ چھُن نِمُت 100 رۄپیہِ، 200 رۄپیہِ، 300 رۄپیہِ۔ پتہٕ دی یہِ أمِس، اوٚتام ٲس سٹیٹ حکوٗمت وٕچھ دِوان یوٗ ٹی حکوٗمتس منٛز یِمے 300 رۄپیہِ أمِس۔ مثلاً، مےٚ چھَنہٕ سُہ بحث کَرٕنۍ کہِ أمِس چھا یِمَے 300 دِنۍ کِنہٕ أمِس چھِ اَتھ ہُراوُن۔ لیکن ہُمِس گژھِ نا یہِ سوال پٲدٕ، ہو، ییٚمہِ دۄہ یہِ 300 رۄپیہِ، تَمہِ دۄہ اوس 300 رۄپیَن یِوان دانٛد۔ ٹھیٖک؟ آز نہ چھِنہٕ 300 رۄپیَن یِوان تٔمِس دانٛدَس خٲطرٕ گاسہٕ لوٚو۔ تہٕ ژٕ کیٛاہ چھُکھ مےٚ دِوان آز یہِ ترٛےٚ؟ گٔے نہ حظ مسٲیِل؟ گوٚو مقروضیت تہٕ اُدھار پنی چھَنہٕ ہرگز پسندیدٕ شریعتس منٛز۔ بہرحال۔